زُبیر صٲب، اَسہِ ؤنۍتو، اَسہِ پَزیٛا أتھۍ ٹرٛیڈِشنَل ڈیٚلِشَسَس پٮ۪ٹھٕے روزُن کِنہٕ اَسہِ پَزن نَیہِ نَیہِ ویرایٹی پنٛنٮ۪ن یِمَن ٹرٛیڈِشنَل آرچَرڈَن پٮ۪ٹھ ٹاپ گرٛافٹ کَرٕنۍ؟ السلام علیکم ورحمۃ اللہ، خٲر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس یَتھ ویٖڈیوَس منٛز۔ اکثر زٔمیٖندار چھِ اَسہِ فون کران، زُبیر صٲب، اَسہِ ؤنۍتو حظ، أسۍ کروا پنٛنٮ۪ن ٹرٛیڈِشنَل ڈیٚلِشَس کُلٮ۪ن ٹاپ گرٛافٹ کِنہٕ اَسہِ چھُ یِہوٚے ٹھیٖک؟ وٕچھ حظ، بہٕ اوسُس یَپٲرۍ پَکان، مےٚ پیٚیہِ نظر، اَکھ کٕلیر ایٚگزامپٕل دِمہو تۄہہِ بہٕ، یَتھ منٛز تۄہہِ سورُے سَمٕجھ یی کہِ اَسہِ پَزیٛا وقتی طور ٹاپ گرٛافٹِنٛگ پٮ۪ٹھ گژھُن، نَیَن ویرایٹِیَن کُن گژھُن، کِنہٕ اَسہِ پَزِ تٔتھۍ ٹرٛیڈِشنَل ڈیٚلِشَسَس پٮ۪ٹھٕے روزُن۔ یَتھ کُلِس چھِ دۄنوَے ویرایٹی ترٛٲیِتھ۔ اَکھ چھُ یہِ آلریڈی پَننُے اوسمُت، یُس اَسہِ ییٚتہِ پَنُن پیور کُلوٗ یہِ ڈیٚلِشَس چھُ، تہٕ بیٚیہِ چھِ اَتھ نٔو اَکھ ویرایٹی ترٛٲومٕژ یِمو ریڈ سٹرینٕچ۔ کۄس تہِ ویرایٹی آسہِ، چاہے Z1، SS2، Adam super, RDL A1، Adam نان سُپر، یۄس تہِ ریڈ سٹرین ویرایٹی آسہِ، مگر زیادٕ پَہَم کوٗشِش کَرو سُپر ویرایٹی ترٛاونٕچ۔ اَتھ چھِ اَکھ خٲصیت، اَکھ چھِ جلدی فرٛوٗٹَس پٮ۪ٹھ یِوان، بیٚیہِ چھِ جلدی تیار گژھان تہٕ جلدی چھِ اَمِچ اِنکَم تہِ یِوان۔ یُس اَسہِ پَنُن یہِ ٹرٛیڈِشنَل ڈیٚلِشَس چھُ، أسۍ وَنو نہٕ یَتھ باغَس ژوٗنٛٹھۍ نیران آسن ٹھیٖک ٹھاک، تٔمِس چھَنہٕ مجبوٗری کینٛہہ اگر سُہ پرٛارِ تہِ، فار ایٚگزامپٕل، یا اگر سُہ یَژھان چھُ کہِ مےٚ گژھِ جلدی ہارویسٹ گژھُن، تِکیٛازِ یَتھ چھُ ٹرٛیڈِشنَل، یُس اَسہِ پَنُن چھُ، اَتھ چھُ واریاہ لیٹ کَلَر یِوان، تہٕ اَمہِ سببہٕ چھُ بہتر اگر أسۍ نَیہِ کُنہِ ویرایٹی پٮ۪ٹھ گژھو۔ وٕچھ حظ، یہِ چھُ پیور ڈیٚلِشَس، أتھۍ لَرِ چھُ أمۍ ترٛوومُت ییٚتھٮ۪ن ریڈ سٹرین ویرایٹی۔ کانٛہہ تہِ ویرایٹی یۄس اَکھ تۄہہِ خۄش گژھِ، یۄس تۄہہِ ٹھیٖک باسہِ۔ وٕچھِو تُہۍ وٕنکِکِس ڈیٹَس پٮ۪ٹھ اَمیُک کَلَر تہِ تہٕ ییٚمیُک کَلَر تہِ۔ یہِ چھُ سُہ اَکھ ایٚگزامپٕل، ییٚمہِ سۭتۍ زٔمیٖندارَس سَمٕجھ یی کہِ مےٚ کَتھ ویرایٹی پٮ۪ٹھ چھُ وٕنکٮ۪س پرٛیفرَنٕس دِنۍ، کۄس ویرایٹی پَزِ مےٚ پنٛنِس آرچَرڈَس منٛز ترٛاوٕنۍ، اگر مےٚ نِش ٹرٛیڈِشنَل موٗجوٗد چھُ۔ وٕچھ حظ، کٕلیَرلی أڑۍ گرٛافٹ چھِ اَتھ منٛز، اِوٕن أمۍ چھِ گرٛافٹ ترٛٲومٕتۍ، مے بی أمِس ما آسن یِم غلطی سان تہِ گٔمٕتۍ یا ویرایٹی اِشوٗ ہیٚکہِ ٲسِتھ۔ اَدَروایز یِم گرٛافٹ وٕنکٮ۪ن پیور ریڈ تۄہہِ أتھۍ چھِ یِوان، یہِ چھِ اَتھ ریٖسٮ۪نٛٹلی گرٛافٹ کٔرِتھ 2 یِیٲرٕس بِفور۔ تہٕ باقٕے چھِ اَتھ وٕنہِ پرٛونُے ٹرٛیڈِشنَل، یُس ڈیٚلِشَس چھُ، سُہ چھُ موٗجوٗدٕے۔ أمۍ چھُ نٮ۪صبٕے اَمہِ منٛز کَنوٲٹ کوٚرمُت تہٕ نٮ۪صٕب چھُ وٕنہِ موٗجوٗدٕے۔ وٕچھ حظ، کٕلیر ڈِفرَنٕس وٕنکِکِس ڈیٹَس پٮ۪ٹھ۔ نِیَر ایباوُٹ چھِ یہِ 5-8 دۄہ بعد گژھِ یہِ ہارویسٹ، لگ بگ 10 دۄہ بعد۔ ہۄتھ چھُ تیٚلہِ تہِ لگ بگ 1.5 رٮ۪تھ پرٛارُن اَسہِ ہارویسٹ خٲطرٕ۔ اَمہِ حسابہٕ چھُ بہتر وٕنکٮ۪ن ٹایمَس پٮ۪ٹھ اگر أسۍ نَیَن ویرایٹِیَن کُن گژھو۔